بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. یِم چھِ سورة البقرہٕچ آیات، یَتھ منٛز خانہ کعبُک ذِکر آیو کرنہٕ زِ خانہ کعبہ چھُ خۄداے سُنٛد سُہ گۄڈٕنیُک گرٕ یُس رویہِ زٔمیٖنَس پٮ۪ٹھ آو تعمیٖر کرنہٕ۔ اور اَتھ منٛز چھِ اللہ تعالیٰ سٕنٛز کینٛہہ نِشٲنی، کینٛہہ علامات۔ اکھ آو وننہٕ زِ مقامِ ابراہیم چھُ اتہِ۔ دوٚیِم آو یہِ وننہٕ، ومن دخلہ، یُس کانٛہہ اتھ منٛز دٲخل گژھِ، اور اژِ، کان آمنا، تس آسہِ امن۔ یعنی کہِ اگر کانٛہہ جُرم کٔرِتھ تہِ، کُنہِ قٕسمُک کانٛہہ جُرم کرِ، پتہٕ اژِ اور خانہ کعبس منٛز، اللہ تعالیٰ سٕنٛدِس اتھ گرس منٛز، تہٕ أمِس یُس چھُ، أمِس یی نہٕ کُنہِ تہِ قٕسمُک کانٛہہ سزا دِنہٕ کینٛہہ تہِ، یعنی یہِ آسہِ سزا نِش بٔری۔ ومن دخلہ، اوے ٲسۍ یِم لوٗکھ ٲسۍ عربٕکۍ، تِم ٲسۍ خانہ کعبس بڑٕ قدر کران۔ اور اگر کانٛہہ اور اَژِ ہے، سُہ ٲسۍتن تِہنٛدِس مٲلۍ سُنٛد قٲتِل، تس تہِ ٲسۍ نہٕ تِم بدلہٕ ہٮ۪وان کینٛہہ۔ اوے فرموو، لا یتعرض لہ بقتل او ظلم او غیر ذلک۔ یعنی تِم آسہِ کانٛہہ قتل کوٚرمُت، پتہٕ ژاو سُہ خانہ کعبس منٛز، سُہ یی نہٕ قتل کرنہٕ کینٛہہ۔ تِم آسہِ کانٛہہ ظُلُم کوٚرمُت، سُہ آو خانہ کعبس منٛز، أمِس یی نہٕ کانٛہہ ظُلُم کرنہٕ۔ یِتھے پٲٹھۍ وغیرہ وغیرہ، اگر کانٛہہ زیادتی آسہِ تٔمۍ کٔرمٕژ، پتہٕ آسہِ خانہ کعبہ ژامُت، حرمِ پاکس منٛز ژامُت، أمِس ہسا یی نہٕ کانٛہہ انتقام تہٕ بدلہٕ ہٮ۪نہٕ۔ بیٚیہِ خۄداے سٕنٛدی خٲطرٕ چھُ لوٗکن پٮ۪ٹھ حج کرُن۔ یعنی کس سٕنٛدِ خٲطرٕ؟ یہِ حج یُس چھُ، اتھ آو فرماونہٕ، واجب بکسر الحاء و فتحہا، اتھ چھِ حج تہِ یِوان پرنہٕ، حج تہِ یِوان پرنہٕ۔ ییٚتہِ قراتس منٛز چھِ دۄنوَے قرات اتٮ۪تھ آمٕتۍ منقول کرنہٕ۔ فی مصدر حج، لغتان فی مصدر حج، یہِ چھُ مصدر، مصدر مطلب گوٚو، یِتھ پٲٹھۍ أسۍ چھِ وَنان کٲشِر پٲٹھۍ گژھُن، یُن، توٚروٕ فِکرِ؟ یُن، گژھُن، کھیوٚن، چیوٚن، بِہُن۔ یہِ یا تہٕ ییٚتہِ نوٗن چھِ یِوان کٲشِر مصدرَس منٛز۔ کیٛاہ چھِ یِوان؟ کٲشِر مصدر ییٚمہِ ساتہٕ یُن، گژھُن، کھیوٚن، چیوٚن، وۄتھُن، بِہُن۔ یہِ کیٛاہ چھِ؟ اَتھ چھِ وَنان کٲشِر مصدر۔ اُردو مصدر یُس چھُ، اُردو مصدرس منٛز چھِ نا یِوان۔ کیٛاہ یِوان؟ کھانا، پینا، جانا، آنا۔ توٚرا فِکرِ؟ اور فارسی مصدر یُس آسان چھُ، تَتھ چھِ یِوان لاسٹَس دَن تہٕ تَن۔ کیٛاہ چھِ یِوان؟ دَن تہٕ۔ البتہ عربی یُس مصدر چھُ، اَتھ چھِنہٕ یِژھ علامت کانٛہہ تہِ۔ البتہ اَتھ ییٚلہِ اُردو ترجمہٕ چھِ أسۍ کَران، پَتہٕ چھِ فِکرِ تَران، یہِ ہسا چھُ مصدر، یہِ ہسا چھُ مصدر۔ تہٕ حج کرنا، حج معنی حج یحج حجا معنی حج کرنا۔ تہٕ اَتہِ توٚر فِکرِ کہِ یہِ کیٛاہ چھُ؟ یہِ ہسا چھُ مصدر بمعنی قصد۔ حجُک معنی چھُ یِوان اِرادٕ کرُن۔ حجُک معنی کیٛاہ چھُ یِوان؟ اِرادٕ کرُن۔ پتہٕ فرمو، ویبدل من الناس، یہِ ہسا چھُ بدل کَمیُک؟ ناسُک۔ کس پٮ۪ٹھ چھُ یہِ حج فرض؟ من استطاع، یس طاقت تہٕ استطاعت آسہِ۔ یس طاقت استطاعت آسہِ، الیہ سبیلا، تور گژھنٕچ۔ طریقا کیٛاہ؟ وتہِ خرٕچ گژھِ آسُن، یورٕ گژھِ گرِکٮ۪ن خٲطرٕ تہِ خرٕچ، یِمن دۄہن ہُنٛد آسُن۔ تٔمِس پٮ۪ٹھ چھِ کیٛاہ حج؟ یعنی گرِ کِہُنٛد خرٕچ؟ یِم لۄکٕٹۍ شُرۍ آسن، خانداری آسہِ، تِہُنٛد خرٕچ۔ مگر گُڈن ہُنٛد نہٕ کینٛہہ، دۄہس آسن تِم پھیران وۄٹھٕ ہٹرِ ہٹرِ، تِہُنٛد خرٕچ گژھِ آسُن۔ توٚر فِکرِ؟ 15 وٕہٕرۍ پتھ کُن چھُنہٕ آسان مٲلِس پٮ۪ٹھ وٲجِب۔ اگر سُہ کرِ، سُہ چھُ تَس سُنٛد احسان۔ 15 ؤرِین تام مٲلِس خرٕچ کرُن چھُ آسان ضروٗری۔ 15 ؤرۍ پتہٕ گژھِ سُہ پننہِ خرچُک پانے کیٛاہ کرُن؟ حِسٲبی۔ وۄنۍ چھُ یہِ احسان سٲنِس سوسایٹی منٛز، سٲنِس معاشرس منٛز، سُہ چھُ مول موج بچس کر تام گژھان؟ خانٛدرس کران، خانٛدرس تام۔ تہٕ جان تہِ چھُ، اصل تہِ چھُ۔ بہرحال، فسرہ، نبی پاک صلی اللہ تعالیٰ وسلم پرمو امیُک تفسیٖر بالزاد والراحلۃ، کہِ تٔمِس ہسا گژھِ اکھ توشہٕ آسُن، یعنی کھٮ۪نہٕ کھۄردن یُس آسان چھُ حجس منٛز بکار، بیٚیہِ گژھِ سوارِ ہُنٛد انتظام آسُن۔ رواه الحاکم، یہِ روایت چھِ کتھ منٛز؟ حاکم چھِ اکھ کتاب، تتھ منٛز چھِ مستدرک حاکم یُس چھُ، تتھ منٛز چھِ یہِ۔ وغیرہ، بیٚیہِ تہِ چھِ واریاہ محدثینو یہِ روایت کٔرمٕژ۔ ومن کفر، یُس کانٛہہ کفر کرِ، باللہ، خدایس سۭتۍ، بما فرضہ من الحج، یعنی کفر کِتھ پٲٹھۍ کرِ؟ کفر کرِ زِ سُہ مانی نہٕ حجس، مانہِ، نعوذ باللہ، یہِ کیٛاہ گوٚو گژھُن ٹوٗر کرنہِ، وۄنۍ یِتھ پٲٹھۍ کانٛہہ مذاق کرِ یا مانہِ نہٕ، یہِ ہسا گوٚو کٲفر۔ من الحج، فإن اللہ، بے شک خداے سٕنٛز ذات یُس چھُ، سُہ چھُ بے نیاز تمام عالمیٖنو نِش، یعنی نہ چھِ تَتھ جِنَن ہُنٛد ضروٗرت، نہ چھِ اِنسانَن ہٕنٛز ضروٗرت، نہ چھِ جِنَن ہُنٛد ضروٗرت، نہ چھِ فرشتن ہٕنٛز ضروٗرت۔ وعن عبادتہم، یِتھَے پٲٹھۍ نہ چھِ تِہنٛدٮ۪ن عبادتن ہُنٛد محتاج خداے، نہ چھِ تِہنٛدٮ۪ن عبادتن ہُنٛد محتاج خداے، سُہ چھُ بے نیاز۔ سُہ کیٛاہ چھُ؟ قل، تُہۍ ؤنِو حظ، یا اہل الکتاب، اے اہل کتاب، ہاں، لم تکفرون، کیٛازِ چھِو تُہۍ کفر کران، بآیات اللہ، خداے سٕنٛدٮ۪ن آیتن سۭتۍ؟ بآیات اللہ، خداے سٕنٛدٮ۪ن آیتن سۭتۍ۔ خداے سٕنٛدۍ آیت کیٛاہ چھِ؟ قرآنِ مجیدس سۭتۍ۔ واللہ، بیٚیہِ خداے چھُ، شہید، گواہ تتھ پٮ۪ٹھ، علی ما تعملون، یہِ کیٛاہ سا تُہۍ کران چھِو۔ فیجازیکم علیہ، لہذا تۄہہِ دِیو اَمیُک بدلہٕ۔ یہِ کیٛاہ سا تُہۍ کران چھِو، اتھ کیٛاہ دِیہِ خداے بدلہٕ؟ قل یا اہل الکتاب، تُہۍ ؤنِو اے اہل کتاب، لم تصدون، کیٛازِ چھِو تُہۍ رُکاوان؟ کیٛازِ چھِو تُہۍ رُکاوان؟ عن سبیل اللہ، تصرفون، کیٛازِ چھِو تُہۍ رُکاوان؟ عن سبیل اللہ، خداے سٕنٛدِ وتہِ نِش، یعنی خداے سٕنٛدِ دیٖن نِش کیٛازِ چھِو تُہۍ لوٗکھ رُکاوان؟ من آمن، تِمن یُس ایمان آنہِ، بتکذیبکم نبی صلی اللہ علیہ وسلم قد منعتہ۔ تُہۍ کِتھ پٲٹھۍ چھِو لوٗکھ، اگر کانٛہہ ایمان، تُہۍ چھِو وَنان، نعوذ باللہ، نبی پاک صلی اللہ علیہ وسلم چھُ اَپُز وَنان۔ ہاں، بیٚیہِ کیٛاہ چھُ؟ وقد منعتہ، بیٚیہِ تَسُنٛد یُس صفت چھِ آمٕژ تورات انجیلس منٛز، اہلِ کتاب ٲسۍ نہٕ سُہ صفت بوزناوان۔ تبغونہا تطلبون السبیل، تُہۍ چھِو وَتھ ژھانٛڈان۔ کیٛاہ وَتھ ژھانٛڈان؟ وَتہِ منٛز ژھانٛڈان، کیٛاہ چھُ ژھانٛڈان؟ عوجا، حجر۔ کیٛاہ چھُ؟ حجر کَڑان اَتھ، یعنی اَتھ منٛز چھِ یہِ خرٲبی، نعوذ باللہ۔ مصدر بمعنی معوجة مائلة عن الحق، یعنی تیُتھ حق یُس ڈٔلِتھ آسہِ کَمہِ نِش؟ حق نِش۔ کَمہِ نِش آسہِ ڈٔلِتھ؟ یُس حق نِش آسہِ ڈٔلِتھ۔ عن سبیل اللہ، عن دینس نِش۔ من آمن مائلا حق، وانتم، بیٚیہِ تُہۍ چھِو، وانتم شہداء، حالانکہ تُہۍ چھِو گواہ۔ گواہ مطلب کیٛاہ گوٚو؟ تۄہہِ عالمون، تُہۍ چھِو زانان، بان الدین المرضی هو القیم، کہِ دیٖن اصلی یُس خۄدایَس خۄش چھِ کران تہٕ پسنٛد چھُ، سُہ چھُ دیٖن الاسلام۔ سُہ کیٛاہ چھُ؟ دیٖنِ اسلام۔ کما فی کتابکم، یِتھ پٲٹھۍ چھُ یہوٗد تہٕ نصارن ہٕنٛد کِتابن منٛز تہِ اوس یہِ ذِکر آمُت کرنہٕ۔ وما اللہ بغافل، بیٚیہِ چھُنہٕ خۄداے بے خبر تَمہِ نِش یہِ کیٛاہ سا تُہۍ کران چھِو۔ من الکفر، یعنی تُہنٛدِ کفر نِش، والتکذیب، بیٚیہِ حقس اَپزُے وننہٕ نِش۔ ہاں، یِتھے پٲٹھۍ، وانما یؤخرکم، وۄنۍ کیٛازِ چھُو تۄہہِ سُہ مۄہلت دِوان، الی وقتکم، تُہنٛدِس وقتس تام، فیجازیکم، پتہٕ دِیو تۄہہِ سُہ بدلہٕ۔ کیٛاہ دِیو تۄہہِ؟ فیجازیکم، پتہٕ دِیو تۄہہِ بدلہٕ۔ ونزل، یہِ کیٛاہ؟ یہِ آیت یُس برٛونٛہِم آیت چھِ، کیٛاہ یہِ آیہِ نٲزِل؟ لما مر بعض اليهود على الأوس والخزرج فغاضه تألفهم فذكره۔ دَپان اَکھ یہوٗد اَکھ درٛاے، اوس تہٕ خزرج ٲسۍ زٕ قبیٖلہٕ مدیٖنَس منٛز۔ یِم ٲسۍ واریاہ دُشمَن تہٕ یِمَن اوس جنابِ رسوٗلِ کریٖم صلی اللہ علیہ وسلم تشریٖف آننہٕ برونٛٹھ۔ مگر پَتہٕ ییٚمہِ ساتَن جنابِ رسوٗلِ کریٖم صلی اللہ تعالیٰ وسلم آے تہٕ یِمَن کیٛاہ گوٚو؟ یِمَن گوٚو پانہٕ ؤنۍ بَنے یِم بٲے بٲے۔ واریاہ اتفاق گوٚو۔ تہٕ پَتہٕ کیٛاہ، ییٚمہِ ساتَن یہِ یہوٗدۍ درٛاو اَتَتھ، کیٛاہ، من الیہود علی الاوس والخزرج، اَپٲرۍ ییٚمہِ ساتَن درٛاو، تٔمِس گوٚو نہٕ یہِ برداش، یِہُنٛد مِلن سار، یِہُنٛد أکسٕے جایہِ روزُن، یَکُت، یہِ آو نہٕ أمِس پسنٛد کینٛہہ تہِ۔ فذکرہم بما کان بینہم فی الجاہلیۃ، تٔمۍ پوو تِمن یاد سُہ دُشمنت یُس تِمن اسلام برونٛٹھ اوسُکھ پانہٕ ؤنۍ۔ فی الجاہلیۃ من الفتن۔ کیٛاہ یہِ کیٛاہ فتنہٕ اوس؟ فتشاجروا، تِمن کیٛاہ؟ تِمن کھوٚت جوش۔ کیٛاہ؟ تِم ؤتھۍ لڑایہِ پٮ۪ٹھ۔ وکادوا یقتلون، اور قریب ہسا ٲس تِم کرہن قتل أکِس بیٚکِس۔ کیٛاہ ووٚن؟ اَتھ پٮ۪ٹھ فرموو خۄدایَن، یا ایھا الذین آمنوا، اے ایمان والیو، ان تطیعوا، اگر تُہۍ مٲنِو، فریقا، تِمن لوٗکن ہُنٛد، من الذین اوتوا الکتاب، یِمن کِتاب آیہِ دِنہٕ، یردوکم، تِم ژھُننو تۄہہِ پتہٕ پھیٖرِتھ، بعد ایمانکم، تِم بناونو تۄہہِ تُہُنٛد ایمان پتہٕ کٲفِر۔ وکیف تکفرون، بیٚیہِ کِتھ کٔنۍ کٔرِو تُہۍ کُفر؟ یہِ ہسا چھِ استفہام، یعنی یہِ چھِ یِوان استفہام، یعنی سوال چھِ یِوان تعجب کِنۍ کرنہٕ، استفہام تعجب و توبیخ۔ بیٚیہِ کیٛاہ چھِ؟ بیٚیہِ چھِ یہِ ڈانٛٹ کرنہٕ خٲطرٕ یِوان۔ وانتم تتلی علیکم، بیٚیہِ تۄہہِ پٮ۪ٹھ چھِ تلاوت یِوان کرنہٕ آیات اللہ، خۄداے سٕنٛز آیت، وفیکم رسولہ، بیٚیہِ تۄہہِ منٛز چھِ تسُنٛد رسوٗل۔ ہاں، ومن یعتصم باللہ، اور یُس کانٛہہ تھپھ کرِ، یتمسک، کیٛاہ کرِ؟ باللہ، خۄدایس، فقد ہدی، پزۍ پٲٹھۍ تٔمِس آیہِ وتھ ہاونہٕ، الی صراط مستقیم، سیٚزِ وتہِ ہٕنٛز، سیٚزِ وتہِ ہٕنٛز۔ اللہ تعالیٰ دِیِن عمل کرنُک توفیق۔